السلام علیکم ناظریٖن، سٲنِس یَتھ پروگرامَس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ أزکِس پروگرامَس منٛز کَرو أسۍ کَتھ مہجوٗر گَرَس مُتعلِق۔ ناظریٖن کرام، یِدوَے تُہۍ زانان چھِو زِ اَمہِ برونٛٹھ یِم مہجوٗر گَرَس منٛز کینٛہہ تبرُکات چھِ، یَتھ منٛز 950 ؤری پرٛون قرآنِ شریٖف موجوٗد چھُ یا باقٕے کِتاب چھِ تَتہِ موجوٗد، تِہنٛز زیارت چھُ اَسہِ تۄہہِ گۄڈَے کرنٲومٕتۍ۔ ناظریٖن کرام، مہجوٗر گرسٕے منٛز آو اکھ پروگرام مناونہٕ، یتھ ناو اوس یومِ عقیدت معلومات تبرکات و نوادرات۔ ناظریٖن کرام، تۄہہِ دِمو یہِ زان زِ مہجوٗر گرس منٛز چھِ کینٛہہ تبرکات تِم تہِ، یِہنٛز نشاندہی وُنیُک تام عام لُکن برونٛٹھ کنٮ۪تھ کرنہٕ چھنہٕ آمٕژ کِہیٖنۍ۔ ناظریٖن کرام، یِمن تبرکاتن منٛز چھِ خاص تبرکات، یِمن منٛز چھِ حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ مویے مقدس تہٕ بیٚیہِ چھِ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ ناخوٗنِ مبارک تہِ موجوٗد۔ ناظریٖن کرام، یِم تبرکات مہجوٗر گرس منٛز موجوٗد چھِ، یِہنٛدۍ کُنٛز بردار چھِ جناب پیٖرزادہ ندیٖم مہجوٗر صٲب۔ ناظریٖن کرام، یِمن تبرکاتن چھِ شاعرِ کشمیٖر پیٖرزادہ غلام احمد مہجوٗر صٲبن سند دِژمٕژ۔ ناظریٖن، ؤلِو وٕچھو اتھ پروگرامس منٛز جناب ندیٖم مہجوٗر صٲبس کِتھ کٔنۍ آیہِ دستار بندی کرنہٕ۔ یِمن منٛز چھُ حضرت نبی کریم صلی اللہ علیہ وسلم ہُنٛد مویہِ مبارک۔ اکھ چھُ مویہِ شریف۔ لطف کی بات پھر یہ ہے، بیٚیہِ چھُ اتھ منٛز حضرت نبی کریم صلی اللہ علیہ وسلم ہٕنٛدۍ ناخن مبارک۔ دعوت ییٚتھن مفتی عبدالحمید نعیمی صٲبن، یِم زن وٕنکیٚس ییٚتھن دستار بندی کرن سجادہ نشین ہٕنٛز، یہِ زن مےٚ گۄڈٕنیتھ تہِ عرض کوٚر، اسہِ درمیان چھِ خاندان مہجوٗرُک چشم و چراغ پیٖرزادہ ندیٖم مہجوٗر صٲب، یِمن کرو ییٚتٮ۪ن سجادہ نشینی ہٕنٛز دستار بندی۔ بہٕ دِمہٕ دعوت محترم مفتی عبدالحمید نعیمی صٲبس، بیٚیہِ یِمن سۭتۍ پیٖرزادہ نثار احمد مبارکی صٲب، یِم کرن دستار بندی۔